دوست دارو، دوست دارو، غم زدہ اکھ روح سرتا پا الم۔ تریشہِ ہوٚت مظلوم بے کس، کشتۂ تیغِ ستم۔ کربلاہس منٛز بدن اکھ خوٗنہٕ سٔرۍ زخمٕے زخم۔ گرٲوۍ چھِو سہلاب گوٚو سٔرۍ پیٚٹھۍ، ہنا کٔرۍتو رحم۔ کھٲژ چھم تُہنٛزے عنایژ، قۭدۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔروٲم پرٛٮ۪تھ جایہِ، خوٗنہِ اصغر کُے قسم۔ حق چھُ کٔروٕ رٲتۍ راتس پان مٲری بے حساب۔ یا حسین کٔرۍ کٔرۍ کٔروٕ تۄہہِ آہُ زٲری بے حساب۔ ٲخرس أچھ ؤٹِتھ کٔروٲم تیٖر بٲری بے حساب۔ داپھ ترٲوِتھ یام منسٲوٕ نمازے صبحِ دم۔ کٔژ چھم تُہنٛزے عنایژ، کۭتۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔروٲم پرٛٮ۪تھ جایہِ، خوٗنہِ اصغر کُے قسم۔ واے، واے میون آغاز تریشی، میون آدن تریشہِ ہوٚت۔ ترٛیٚن دۄہن تھاویوس کربل ابن زیادن تریشہِ ہوٚت۔ دوستو، دوستو، تۄہہِ تھووس اُف صدیہِ وادن تریشہِ ہوٚت۔ کٔمۍ سنا أکۍ تھٲو قٲیِم میانہِ اسلامٕچ علم۔ کۭژ چھم تُہنٛزے عنایژ، کۭتۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔروٲم پرٛٮ۪تھ جایہِ، خوٗنہِ اصغرُکُے قسم۔ تُہنٛدۍ ثروت مند خُمُس کھٮ۪تھ جامہٕ پُژناوان چھِم۔ تُہنٛدۍ ثروت مند خُمُس کھٮ۪تھ جامہٕ پُژناوان چھِم۔ اکبرس زِندٕ مۄردٕ رٲیِل تُہنٛدۍ ژھرٛٹھ دیاوان چھِم۔ آبدارس بے وفا لُکھ شانہٕ کتراوان چھِم۔ زینبس بے پردٕ یِمہٕ خاتوٗنہٕ ودناوان چھم۔ کۭژ چھم تُہنٛزے عنایژ، کۭتۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔروٲم پرٛٮ۪تھ جایہِ، خوٗنہِ اصغرُکُے قسم۔ پٔتلہٕ قرآنس بنٲے پیٖرو تہٕ تاپس ترووہس۔ ذاکرو بُزدِل بنٲوِتھ مورہس ژھرٛٹھ دیووہس۔ مولوی لوٗکو کھۄٹٮ۪ن ٹٲنٛکٮ۪ن عوض خرچووہس۔ کس أکِس گٔے میٲنۍ دگ محسوٗس؟ کس أکِس گٔے دگ میٲنۍ؟ کس أکِس گٔے میٲنۍ دگ محسوٗس؟ روٗدُم ہم قدم۔ کۭژ چھم تُہنٛزے عنایژ، کۭتۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔروٲم پرٛٮ۪تھ جایہِ، خوٗنہِ اصغرُکُے قسم۔ ناکہٕ بند کٔروٲم پرٛٮ۪تھ جایہِ، خوٗنہِ اصغرُکُے قسم۔ وُٹھ ؤٹِتھ ییٚتہِ تُہنٛدۍ مستضعف کران پانس قتل۔ عدل و انصافس، مساواتس تہٕ ایمانس قتل۔ ییٚتہِ کران گٔے تُہنٛدۍ شرعی قٲضۍ قرآنس قتل۔ کٲنٛسہِ مظلوٗمس، غریٖبس چھُم نہٕ انصافٕے بہم۔ کۭژ چھم تُہنٛزے عنایژ، قٲدۍ چھِم تُہنٛدی کرم، ناکہٕ بند کٔرووم پرٛٮ۪تھ جایہِ، خوٗنہِ اصغرُکُے قسم۔ سوزنہِ چھِ خٲلی تُہنٛدۍ تکبیٖر، چھُوا عملن ریا؟ نیرِ کِتھٕ تُہنٛدٮ۪ن وۄشن تٲثیٖر، چھُوا عملن ریا؟ سپدِ کِتھٕ تُہنٛدُے ازل تعمیٖر، چھُوا عملن ریا؟ کھیٚیہِ قلم کارو ادیٖبو ییٚتہِ کٕنِتھ غٲرن قلم۔ کۭژٕ چھم تُہنٛزے عنایژ، قٲدۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔرووم پرٛٮ۪تھ جایہِ، خوٗنہِ اصغرُکُے قسم۔ وُٹھ غریٖبن بے کسن ہٕنٛدِ خوٗنہٕ وۄزلاوان چھِ یِم۔ وُٹھ غریٖبن بے کسن ہٕنٛدِ خوٗنہٕ وۄزلاوان چھِ یِم۔ بٲطلٕکۍ راتس دۄہس صحراو سگناوان چھِ یِم۔ میانہِ پیغامٕکۍ نظامٕکۍ نقشہٕ نہناوان چھِ یِم۔ ہے، ہے، تِمے راجُت کران بٔنۍ بٔنۍ تۄہے پٮ۪ٹھ محترم۔ کۭژ چھم تُہنٛزے عنایژ، قٲدۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔرووم پرٛٮ۪تھ جایہِ، خوٗنہِ اصغرُکُے قسم۔ دیٖنہٕ باپتھ ظُلمہٕ واوس پیوم پُشراوُن بار۔ دیٖنہٕ باپتھ ظُلمہٕ واوس پیوم پُشراوُن بار۔ دیٖنہٕ مۄکھٕ سٲری عابدیٖنن میٲنۍ توقے خاردار۔ دیٖنہٕ مۄکھٕ میانٮ۪ن یتیٖمن پیوکھ ژالُن ماردار۔ تُہنٛزِ بستی منٛز مےٚ چھُم سُے دیٖن از سپدان ختم۔ تُہنٛزِ بستی منٛز مےٚ چھُم سُے دیٖن از سپدان ختم۔ کۭژٕ چھم تُہنٛزے عنایژ، قٲدۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔرووم پرٛٮ۪تھ جایہِ، خوٗنہِ اصغرُکُے قسم۔ وۄے، وۄے جہادُک روح کوٚروٕ فتنن فسادن تل دفن۔ سوز عملن ہُنٛد کوٚروٕ تۄہہِ زِندٕ بادن تل دفن۔ واے مقصد میون کوٚروون کرٛٮ۪کہٕ نادن تل دفن۔ فِکرِ روٚستُے ذِکرِ کٔرۍ کٔرۍ بس دِتوٕ رسمن زنم۔ کۭژٕ چھم تُہنٛزے عنایژ، قٲدۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔرووم پرٛٮ۪تھ جایہِ، خوٗنہِ اصغرُکُے قسم۔ دِل تُہنٛدۍ سۄنسان مۄردٕ، نظرٕ تنگ، فِکرن جموٗد۔ دِل تُہنٛدۍ سۄنسان مۄردٕ، نظرٕ تنگ، فِکرن جموٗد۔ نارٕ حسدٕکہِ ژٲن گوٚمُت تُہنٛدِ ایٖمانُک وجوٗد۔ شورٕ زارس اوٚش تُہُنٛد بے معرفت وہرٲژ روٗد۔ روح نِشہِ خٲلی عزادٲری، روح نِشہِ خٲلی عزادٲری دِتِو کم کم برٛم۔ کۭژ چھم تُہنٛزے عنایژ، قٲدۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔرووم پرٛٮ۪تھ جایہِ، خوٗنہِ اصغرُکُے قسم۔ میٲنۍ عظمت تیٚلہِ چھےٚ ییٚلہِ صحراو بنووُم خوٗنہٕ سر۔ میٲنۍ عظمت تیٚلہِ چھےٚ ییٚلہِ صحراو بنووُم خوٗنہٕ سر۔ میون مکتب روحِ آزٲدی سۄرخ موتس اندر۔ میون مذہب فقر و استقلال اقوامن بجر۔ تُہُنٛد مذہب سلطنت دبدبہٕ تہٕ دینار و درہم۔ کۭژٕ چھم تُہنٛزے عنایژ، قٲدۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔرووم پرٛٮ۪تھ جایہِ، خوٗنہِ اصغرُکُے قسم۔ ساس ایثارٕکۍ بٔرِتھ رنگ، خوٗنہٕ اسہِ جوٚر لا الہ۔ تشنہٕ کامو شراکت دارن تل اسے سوٚر لا الہ۔ سر قلم سپدے تہٕ نیزن پٮ۪ٹھ کھٔسِتھ پوٚر لا الہ۔ حٲف، حٲف، رۄب تۄہہِ قبلہٕ، تۄہہِ چھِوٕ خاندانن ہٕنٛدۍ صنم۔ کۭژٕ چھم تُہنٛزے عنایت، کۭتۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔروم پرٛٮ۪تھ جایہِ خوٗنہِ اصغرُکُے قسم۔ کربلاہس سۭتۍ تُہۍ ہرگاہ گٔمٕتۍ منسوٗب چھِو، رزمگاہٕچ بزمہِ منٛز ہر ساتہٕ تُہۍ مطلوٗب چھِو۔ رزمگاہٕچہِ بزمہِ منٛز ہر ساتہٕ تُہۍ مطلوٗب چھِو۔ اتھ مزاجس کِتھ یزیدی طور تیٚلہِ مرغوٗب چھِو؟ خوٗنہٕ تُہنٛدے کونہٕ تیٚلہِ سپدان نوٚو کربل رقم؟ کۭژٕ چھم تُہنٛزے عنایت، کۭتۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔروم پرٛٮ۪تھ جایہِ خوٗنہِ اصغرُکُے قسم۔ ناکہٕ بند کٔروم پرٛٮ۪تھ جایہِ خوٗنہِ اصغرُکُے قسم۔ کربلاہس سۭتۍ تُہۍ ہرگاہ گٔمٕتۍ منسوٗب چھِو، رزمگاہٕچہِ بزمہِ منٛز ہر ساتہٕ تُہۍ مطلوٗب چھِو۔ اتھ مزاجس کِتھ یزیدی دور تیٚلہِ مرغوٗب چھِو؟ خوٗنہٕ تُہنٛدے کونہٕ تیٚلہِ سپدان نوٚو کربل رقم؟ کۭژٕ چھم تُہنٛزے عنایت، کۭتۍ چھِم تُہنٛدی کرم۔ ناکہٕ بند کٔروم پرٛٮ۪تھ جایہِ خوٗنہِ اصغرُکُے قسم۔ ناکہٕ بند کٔروم پرٛٮ۪تھ جایہِ خوٗنہِ اصغرُکُے قسم۔